تھاوان۔ بہٕ کوٗتاہ کرٕ برداش، چھُم دِل زن those دِوان جوشا۔ گام جگرس کبابو گژھنس نا، یُتھ مٲلِکِ کوثر۔ آز دپان امام حسین اکھ تریش۔ امام حسین ونان سادہ بہٕ نا کڑٕ ہن نہٕ۔ مےٚ نے بٔنِتھ آسہِ ہا آمُت، بہٕ نا کڑٕ ہن نہٕ۔ بہٕ نا ہٮ۪مہٕ ہا نہٕ ناو آبُک۔ اللہ اکبر۔ بس بہٕ وَنو زٕ وَتھ وَدنَس۔ ؤلِو، أمِس عزادارس، أمِس محب، أمۍ مصنفن ترٛوو قلم پتھر۔ ترٛایہِ نا، ترٛایہِ نا۔ مولانا آب کوٚڑ، مگر امام حسین اکھ تریش دار۔ آہ مرگو۔ وۄنۍ چھُس مران پھِران۔ ہے بابا، دوٚپ زُو اَتھ پَتہٕ۔ ہیٚکوٕ ؤنِتھ کاکہِ آبو، نَرِ تُلِتھ کربلو۔ یتھ مجلس منٛز یہِ مطلب پننہِ پننہِ جایہِ نَرِ، بہٕ چھُس مران پھِران علی اصغرُن۔ بہٕ چھُس مران پھِران کربلو۔ تُہۍ، پتہٕ ؤنِو تُہۍ۔ اَکہِ لَٹہِ دیٖتو پتہٕ۔ دَپان، علی اصغرس ؤنِو تُہۍ۔ دَپان، علی اصغر اوس کِتھ پٲٹھۍ، دَپان، یِتھ پٲٹھۍ گاڈ آبس منٛز چھِ سیٚنِتھ تُلان۔ یِتھَے پٲٹھۍ اوس علی اصغر سیٚنِتھ۔ دَپان، تیوٗتاہ اوس نہٕ وزن علی اصغر۔ تیوٗتاہ اوس تیٖرس وزن۔ سُہ تیٖر، سُہ تیٖر، یُس أکِس اکبرس چھُ پیوست کران۔ یُس أکِس پیوست کران۔ دَپان، ییٚلہِ تیٖر گوٚو، تَمہِ چھَنہٕ تَسٕنٛز بِلال اصغر۔ ؤنِو، ؤنِو، تۄہہِ وَنُن چھُ، وَنُن چھُنا؟ اصغرٕنۍ دٮ۪د واریاہ، اصغرٕنۍ دٮ۪د واریاہ، علی اکبرٕنۍ دٮ۪د واریاہ۔ علی اصغر۔ مےٚ نہ تگان وننُے، بہٕ کیٛاہ وَنہٕ علی اصغرس مُتعلق۔ اَکہِ لَٹہِ دِیِو پَتھر، اَکہِ لَٹہِ، اَکہِ لَٹہِ۔ مگر تُہۍ تُلو پوٚتُر حج تُلان تَتہِ۔ پوٚتُر حج اصغر۔ کیٛاہ ووٚنُن؟ علی اصغرٕنۍ دٮ۪د روزیٛا ودان؟ علی اصغرٕنۍ دٮ۪د وٕچھا؟ علی اصغرٕنۍ دٮ۪د وٕچھا؟ کیٛاہ؟ علی اصغرُن کھۄر تَژھُن، کھۄر تَژھُن وٕچھا؟ دَپان، محمد عزیز، تَمہِ ساتہٕ ہسا فِرعون اصغر۔ صبر، صبر۔ ییٚلہِ اللہ اکبر، اَمہِ کھۄتہٕ بوٚڑ مُصیٖبتٕے چھُنہٕ کانٛہہ۔ بہٕ وَنَے، بہٕ وَنَے، بہٕ وَنَے، بہٕ وَنَے۔ کۄٹھِ منٛز اوس علی اصغر بیٚنہِ۔ أمِس چھَنا ترٛیش چیٚنۍ، یہِ کیٛاہ چھُ؟ ہا؟ کۄٹھِ منٛز چھُ علی اصغر کٔمِس بیٚنہِ؟ دٮ۪د چھِ وَدان، دٮ۪د چھُ اکھ اکھ اوٚش پھیوٗر وَسان۔ علی اصغر چھُ اَتھ ٲس داران۔ ٲس داران۔ یوٗتاہ وَسان چانہِ اصغر۔ اَکہِ لَٹہِ بِہِتھ پَتھر۔ أمۍ چھُ ووٚنمُت مُصنِفن، سۄ موج گٔیا ساے، یۄس معصوم آسان پاپہٕ کرایہِ، یہِ چھُ گنہگار۔ خدا ؤنِتھ نیازٕ صٲبس غریٖق بحرِ رحمت، یِتھ پٲٹھۍ چھَنہٕ مضموٗنٕچ ادائیگی کٔرمٕژ، مگر دٮ۪د وَدان اورٕ یورٕ علی اصغر ٲس داران، یورٕ علی اصغر ٲس داران۔ دَپان کِتھ پٲٹھۍ اوس ٲس وہران، یِتھ پٲٹھۍ گاڈ چھِ آبس منٛز۔ اے بابا غوثو، مگر حال زانہِ امام حسین خدا، مگر کُس مسافر، کُس بے کس، آ مارگو۔ ییٚتہِ رے۔